تہٕ مٲدی اعتبار لچھ ترقی یافتہٕ بنو، لیکن اخلٲقی اقدار، روحٲنی بصیرت، ایمٲنی جوہرٕچ یُس زن پامٲلی ہٕنٛدِ لحاظہٕ چھُ یہِ یِوان حیوانیتُک بدترین دور ماننہٕ۔ مکر و فن، دغابٲزی تہٕ فریب، شر تہٕ فساد، لہو لہاب، کفر نفاق، بے مروتی ہُنٛد زن طوفان سٲنِس أنٛدۍ پٔکِس منٛز برپا چھُ۔ امہِ سۭتۍ چھُ انسٲنیتٕچ ناو سنگین خطرس منٛز پیمٕژ۔ خلیفۃ الارض حضرت انسان چھُ فتنہٕ سامانیو سۭتۍ چھُ زٔمیٖن لرزان، آسمانس چھِ نٹھ، بحر و بر، جبل و دشت چھُ الامان والحفیظٕچ صدایہِ احتجاج بلند کران۔ انسٲنیتس پٮ۪ٹھ چھِ نِزٲج حالت طٲری۔ نبض چھُنہٕ وۄنۍ وۄتھان۔ لمحہ بہ لمحہ چھُ باسان، یہِ مریض، یُس زن انسٲنیتٕچ مریض، انسان چھُ مریض بنیومُت، انسٲنیت چھُ مریض بنیومُت، دُنیا چھُ مریض بنیومُت۔ أمۍ سٕنٛز حالت چھِ کینٛژو لمحو پتے ختم، بدلن واجیٚنۍ، بگڑن واجیٚنۍ۔ یہِ وٕچھِتھ چھِ اہلِ بصیرت ہُنٛد احساس قوی گژھان کہِ شاید چھُ یہِ دُنیا وۄنۍ ختم گژھن وول۔ یِم حالات وٕنکیٚنَس چھِ، یِمو حالاتو سۭتۍ چھُ باسان، وۄنۍ روزِ نہٕ دُنیا زیادَس کالَس موٗجوٗد۔ وۄنۍ یی سُہ قیامتُک دۄہ، ییٚمہِ قیامتُک دۄہ لُکَن یِن سجدٕ خٲطرٕ وَننہٕ، مگر تِم ہٮ۪کَن نہٕ سجدٕ کٔرِتھ کینٛہہ۔ اَمہِ خٲطرٕ چھُ جناب رسول رحمت صلی اللہ علیہ وسلمن فرمومُت کہِ پانٛژھ معاملات گژھن پٲدٕ، پانٛژھ چیٖز گژھن پٲدٕ دُنیاہَس منٛز۔ ییٚلہِ تۄہہِ باسہِ، ییٚلہِ یِم پانٛژھ چیٖز پٲدٕ گژھن، تیٚلہِ گژھِ زانُن قیامت چھِ نزدیٖک۔ تیٚلہِ گژھِ زانُن قیامت چھِ سٲنِس کلس پٮ۪ٹھ۔ تیٚلہِ گژھِ زانُن یہِ دُنیا روزِ نہٕ زیادَس کالَس موٗجوٗد کینٛہہ۔ ام المومنین جناب زینب بنت جحش رضی اللہ تعالیٰ عنہا چھِ فرماوان، جناب رسول رحمت صلی اللہ علیہ وسلمس کوٚر عرض صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعینو، کہِ حضوٗرن فرموو، ہلاکتُک خطرٕ کر چھُ؟ عظمت وٲلۍ نبیَن کیٛاہ فرموو؟ پننہِ زبانہِ دہنہِ مبارکہٕ سۭتۍ، پننہِ زبانہِ دُرفشانہٕ سۭتۍ۔ تِمو فرموو، ہلاکتُک خطرٕ کب ہوگا؟ ہلاکت کر گژھِ؟ ام المومنین فرماوان، صحابہ کوٚر عرض، یا رسول اللہ، اسہِ پٮ۪ٹھ گژھِ ہا یہِ حالت طٲری، یعنی أسۍ گژھو ہلاک، تَمہِ وِزِ گژھو أسۍ ہلاک، ییٚلہِ اسہِ منٛز، اسہِ درمیان نیک لُکھ تہِ موٗجوٗد آسن۔ حضوٗر کیٛاہ فرموو؟ کیٛاہ سٲری ما چھِ بدٕے؟ أزکِس دورس منٛز تہِ چھِ نیک لُکھ، تِہنٛدِ سۭتۍ چھُ دُنیا پکان۔ آز تہِ چھِ پرہیزگار، اگر کمٕے چھِ تعدادس منٛز۔ آز تہِ چھِ نیک لُکھ، آز تہِ چھِ نماز پرن وٲلۍ، آز تہِ چھِ تِم لُکھ یِم زن سُلہِ سُلہِ نماز چھِ یِوان۔ سٲری چھِنہٕ سُلہِ یِوان کینٛہہ، کینٛہہ لُکھ چھِ سُلے یِوان، کینٛہہ چھِ سُلہِ پٮ۪ٹھ تیٲری کران۔ عظمت وٲلۍ نبیَن فرموو، آو، اے میانیو صحابو، نیک لُکھ تہِ آسن موٗجوٗد، مگر ہلاکتُک خطرٕ گژھِ ظٲہِر۔ کیازِ؟ گۄناہن ہٕنٛز گندگی آسہِ زیادٕ، نیکی آسن کم، گۄناہ آسن زیادٕ۔ یعنی سراپٲرۍ آسہِ گۄناہے گۄناہ گژھان۔ آز دِیِو نظر، پرٛٮ۪تھ جایہِ چھا گۄناہ گژھان کِنہٕ نہٕ؟ گۄناہ چھا زیادٕ گژھان کِنہٕ ثواب چھِ زیادٕ گژھان؟ پننہِ زندگی تہِ دِمو نظر، پننِس پانس تہِ ہٮ۪مو سام۔ أسۍ چھا زیادٕ کران نیکی ہٕنٛز کامہِ کِنہٕ أسۍ چھِ کران زیادٕ بدی ہٕنٛز کامہِ؟ أسۍ چھا نبی سٕنٛدِس اسوہ حسنس پٮ۪ٹھ پکان کِنہٕ أسۍ چھِ شیطان سٕنٛدِس طریٖقس پٮ۪ٹھ پکان؟ ییٚلہِ خانٛدر آسہِ، خانٛدرس منٛز چھُ نکاح اکھ اہم نشست آسان، تتھ کُن چھُ کم توجہ آسان۔ خانٛدرس منٛز یِم دوٚیِم فروعیات چھِ آسان، یِم دوٚیِم بدعات چھِ آسان، یِم دوٚیِم رسومات چھِ آسان، تِمن کُن چھُ زیادٕ توجہ آسان۔ خانٛدرس پٮ۪ٹھ چھُ تٔتھۍ پٮ۪ٹھ زیادٕ پونٛسہٕ خرٕچ گژھان، رسم و رواجس پٮ۪ٹھ چھُ زیادٕ پونٛسہٕ گژھان خرٕچ، حالانکہ نکاح چھُ یوٗتاہ سہل کہِ عظمت وٲلۍ نبیَن فرموو، ییٚلہِ تُہۍ نکاح ٲسِو کران، تیٚلہِ ٲسۍزیو یہِ مسجد منٛز اَمیُک انعقاد کران، اَمیُک ٲسۍزیو عام ڈنڈوٗرٕ کران، بیٚیہِ ٲسۍزیو اَمہِ وِزِ کینٛہہ کھٔزٕر بٲگراوان، یِم زَن تَتہِ موٗجوٗد مجلِسہِ منٛز آسَن۔ تِمو فرموو نہٕ تَتہِ رٔنۍزیو وازوان، تَتہِ بَنٲیزیو 15-16 ڈِش، 15-16 ویرایٹی۔ آز چھُ حال یہِ، اگر تۄہہِ یا آسہِ موٗجوٗد معلوٗم کہِ وۄنۍ چھُ وازٕ نَیہِ نَیہِ ڈِش بَناوان، نَیہِ نَیہِ ویرایٹی بَناوان۔ ییٚلہِ سوشل میٖڈیاہَس پٮ۪ٹھ چھِ یِم چیٖز یِوان، یَتھ گَرَس منٛز خانٛدر چھُ آسان، تِم گَرِکۍ چھِ پَتہٕ مَشوَرٕ کَران، تِہٕنٛزٕ زَنہِ چھِ وَنان، "آز اوس فلٲنِس خانٛدر، تَتہِ آسہٕ یِم یِم ویرایٹی، یِم یِم قٕسٕم ٲسۍ، یِم یِم ڈِش ٲسۍ، یِم گژھن سانہِ تہِ آسٕنۍ۔ سٲنۍ کوٗر چھَنہٕ اَتھ لایق، سون کوٚٹھ چھُنہٕ اَتھ لایق۔" غرض کہِ نبی محترم صلی اللہ علیہ وسلمن فرموو، نیک لُکھ آسن موجود، مگر کم آسن موجود، نیکی آسہِ کم گژھان، گۄناہ آسن زیادٕ گژھان، ییٚمہِ کہِ وجہ زن ہلاکتُک سلسلہٕ جٲری گژھِ۔ وٕچھِو، آز چھا ہلاکت زیادٕ گژھان کِنہٕ نہٕ؟ اکثر چھِ أسۍ وٕچھان سوشل میٖڈیاہَس پٮ۪ٹھ، فلٲنۍ جوان، أمِس گوٚو ہارٹ اٹیک، فلٲنۍ شخص، أمِس گوٚو برین ہیمریج، فلٲنۍ شخص، تٔمِس گوٚو کینسر، فلٲنۍ شخص، تٔمِس گوٚو ٹیوٗمر، فلٲنِس گوٚو کیٛاہ تام، فلٲنِس گٔے گاڑِ ایکسیڈنٹ، بیٚکِس گوٚو سکوٗٹر ایکسیڈنٹ، بیٚکِس گوٚو، بیٛاکھ موٗد بلاسٹس منٛز، بیٛاکھ موٗد ایکسیڈنٹس منٛز، بیٛاکھ موٗد کیٛاہ تامَتھ۔ آز چھُ ہلاکتُک دور۔ صُبحٲے ییٚلہِ فیس بُک چھُ کھولان، تَتہِ چھُ آسان پَرُن زیادٕ کھۄتہٕ زیادٕ انا للہ و انا الیہ راجعون، تِکیٛازِ ہلاکتُک سلسلہٕ چھُ جٲری۔ اَسہِ أزکِس دورس منٛز، أسۍ چھِ نشاندہی کٔرمٕژ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ بیٚیہِ فرموو جناب محمد رسول اللہ، بیٚیہِ کیٛاہ آسہِ اَمہِ وِزِ حال؟ ییٚلہِ قیامت تۄہہِ گژھِ باسٕنۍ، یہِ چھُ نزدیٖک۔ مکر و فریبُک دور آسہِ۔ مکر و فریبُک کیٛاہ آسہِ؟ دور۔ صرف آسہِ دھوکہٕ، صرف آسہِ فریب، صرف آسہِ چیٹنگ۔ دوا کٕنن وول تہِ آسہِ چیٹنگ کران، سُہ آسہِ نقلی دوا کٕنان۔ کھٮ۪ن چٮ۪نٕکۍ سامان کٕنن وول آسہِ ملاوٹہٕ دار چیٖز کٕنان۔